رسول پاک صلی اللہ علیہ وسلم۔ سۭتۍ چھِ کینٛہہ صحابہٕ صٲب۔ اَتہِ پیٚیہِ نظر رسول پاک صلی اللہ علیہ وسلمن، اَتہِ اوس ژھاوُل موٗدمُت۔ پاک صلی اللہ علیہ وسلم۔ صحابہٕ صٲبو وُچھ، فرمووُکھ، "ہے صحابہ، أمِس چھَنہ کانٛہہ حیثیتٕے، یہِ حض چھُ بے قۭمتھ۔" کم قۭمتھ نہٕ کیٛاہ؟ بے قۭمتھ۔ فرمووُکھ، "ہے صحابہ، والذی نفس محمد بیدہ، قسم چھُم تٔمِس پروردگار سُنٛد، یِہنٛدِس دستِ قدرتس منٛز محمد صلی اللہ علیہ وسلم جانِ عزیز چھُ۔" فرمووُکھ، یوٗتاہ تُہنٛزن نظرن منٛز یہِ ژھاوُل بے قۭمتھ چھُ، بے قۭمتھ کیٛاہ، بلکہِ مٲنۍ تو، اُکُن چھُنہٕ وٕچھنہٕ خٲطرٕ کانٛہہ تیار کِہیٖنۍ۔ أمِس چھُ مُشُک یِوان، أمِس چھِ بمبر بیٖٹھمٕتۍ، یہِ چھُ ہُنیومُت، کیٛازِ مرنہٕ پتہٕ چھُ چاروٲے ہُنان۔ فرمووُکھ، یوٗتاہ تُہنٛزن نظرن منٛز یہِ حقیٖر تہٕ ذلیٖل چھُ، گوٚو وٕچھنہٕ خٲطرٕ چھُنہٕ تیار اُکُن کِہیٖنۍ۔ فرمووُکھ، اَمہِ کھۄتہٕ زیادٕ، یُتُے نہٕ کینٛہہ، اَمہِ کھۄتہٕ زیادٕ چھُ دُنیا حقیٖر تہٕ ذلیٖل پروردگار سٕنٛز نظرن منٛز۔ دوستو، أسۍ چھِ خۄش، مےٚ چھُ یوٗت تہٕ تیوٗت۔ کیٛاہ سا چھُے؟ موٗدمُت ژھاوُل، موٗدمُت۔ بیٚیہِ سورُے ژھاوُل ما دِنہٕ أکسٕے؟ اکھ رژھا، اکھ پیٖنٛژھا۔ یُس اِنسان اَتھ پٮ۪ٹھ مطمئن روزِ، مےٚ چھُ خۄدایَن گُتُل سوٗزمُت۔ دَپس، گُتُل سوٗزنَے، مگر سوٗزنَے کوتاہ؟ دَپان، أکۍ بُزرگَن وٕچھ بَلایا خوابَس منٛز۔ عجیٖب و غریٖب خواب تہِ چھُ اِنسان وٕچھان۔ اور حدیث پاکس منٛز چھُ، خواب چھُ نبوت کیو 46 حصو منٛز اکھ حصہٕ اکھ۔ بیٚیہِ یِم صالحیٖن خواب وٕچھان، سبحان اللہ، خطرناک بلاے وٕچھان، عجیٖب و غریٖب جٔژل بلاے، جتھ گُتٕج، لٔٹ وٕچھنس واریاہ زیٖٹھ۔ لچھِ کُن تہِ ترٲوٕن نظر، یہِ وٕچھِن کھۄسہٕ گٔمٕژ یہِ لٔٹ، اڑٮ۪ن جاین نہٕ وال أمِس کِہیٖنۍ۔ بُتھِس کُن ترٲونس نظر، خطرناک۔ دندن کُن ترٲونس نظر، دند پھٕٹمٕتۍ، أڑۍ موٗجوٗدٕے، أڑۍ پیٚمٕتۍ ؤسۍ۔ أمۍ ووٚن أمِس، دوٚپنس، "استغفر اللہ، وۄنۍ کۄس ہنا بلاے چھِ؟" تٔمِس آیہِ زٮ۪و، دوٚپنس، "بہٕ حض چھَس دُنیا، بہٕ چھَس کھوژ منٛز، بہٕ حض چھَس دُنیا۔" "اچھا؟" دوٚپنس، "آ۔" دوٚپنس، "مگر مےٚ وَن تہٕ ژٕ، یہِ جتھ چھے ژےٚ گُتٕج، جتھ چھے، مگر لوٚٹ چھُے کھوژٕ۔" دوٚپنس، "دُنیا وٲلۍ چھِنہٕ حض پتہٕ لاران مےٚ، ڈُلہٕ گژھان، سحرسٕے نیران، بانگہِ نیران تہٕ ژانگہِ اژان۔ أسۍ دۄہس تہِ لٔگمٕتۍ أتھۍ سۭتۍ، صُبحن تہِ لٔگمٕتۍ أتھۍ سۭتۍ، شُرۍ تہِ لٔگِکھ أتھۍ سۭتۍ، پانہٕ تہِ لٔگۍ أتھۍ سۭتۍ، کٲشۍ چھکھ کٔرمٕژ، نٔرۍ چھِکھ ؤٹمٕتۍ، سٲری چھِ چکھان، ریڈن پٮ۪ٹھ تہِ چھِ، کوچن منٛز تہِ چھِ، گلین منٛز تہِ چھِ، اور بٔتھۍ تہِ مۄکلٲیِکھ ژٔٹِتھ۔ تۄہہِ توٚروا فِکرِ؟ تتھ تہِ دِتِکھ کُلۍ، کیٛاہ کیٛاہ کوٚرُکھ، قبرستانس تہِ تھوٚکُکھ کُل أتھٕے، لٔگمٕتۍ چھِ سٲری۔ کانٛہہ چھُ نِوان زٕ وال، کٔژ چھِ نِوان؟ زٕ وال۔ کٲنٛسہِ نی ترٛےٚ وال، کٲنٛسہِ نی ژور وال۔ لُکو دَپیو، أسۍ رَٹون یہِ نالہٕ مٔتھۍ، کۄس؟ سورُے دُنیا گوٚژھ مے یُن، مگر بہٕ نہ حض چھَس نہٕ کٲنٛسہِ یِوان اَتھِ کِہیٖنۍ۔ بہٕ چھَس چکر لگاوان، کیٛاہ چھَس؟ بہٕ چھَس اَتھو منٛز ژَلان، اَتھو منٛز ژَلان۔ دَپان، یِہُس زینو، یِہُس لاسٹَس ہاران، لاسٹَس ژوٚلُس اَتھو منٛز اَتہِ تہِ۔ بہٕ حض چھَس اَتھو منٛز ژَلان۔ مےٚ گٔے وُمبٕر، بہٕ نہ حض آیَس نہٕ کٲنٛسے أتھۍ۔ بہٕ آیَس نہٕ، قارونَن تہِ دَپیو بہٕ رَٹَن، مگر سُہ تہِ گوٚو ناکامٕے۔ فرعون تہِ دَپیو بہٕ رَٹَن دُنیا، تٔمِس تہِ آو نہٕ لاسٹَس اَتھِ۔ البتہ کھۄس وال چھِم گٔمٕتۍ کینٛہہ کھۄسہٕ، مگر لٔٹِس کَتھ؟ لوٚٹ چھُنہٕ زیوٗٹھ، پیوٗنٛتاہ پیوٗنٛتاہ۔ دوٚپنَس، اچھا۔ دوٚپنَس، مگر دَنٛد چھی پھٕٹِتھ، دَنٛد چھے پھٕٹرٲمٕتۍ۔ دوٚپنَس، بُزرگانِ دیٖنو، کٕمو؟ صحابہ کرامو دَنٛد پھٕٹرایے ہُم۔ دوٚپنَس، دَنٛد کیٛازِ چھِ پھٕٹمٕتۍ؟ دوٚپُن، بہٕ گٔیَس اَکھ یورَے۔ دوٚپُن، مےٚ کٔرۍتو قبوٗل، مےٚ کٔرۍتو قبوٗل۔ بہٕ گٔیَس تِمَن قدمَن منٛز، مگر تِمو کوٚر نہٕ قبوٗل۔ تِمو دوٚپ، دٕر، دٕر، اَسہِ مہ دِ دھوکہٕ، نیرُکھ نٕے، اَسہِ دِ اعمال پَنٕنۍ کَرنہٕ۔ آیَکھ ژٕ اَسہِ بیٛاکھ یورٕ۔ تہٕ اس لیے دَنٛد چھِم پھٕٹمٕتۍ، کھۄس چھَس گٔمٕژ۔ دُنیا کَس آو اَتھِ؟ اور دوستو، یہِ گوٚو دُنیاہُک قۭمَتھ۔ بیٛاکھ گوٚو دُنیاہَس منٛز زندگی ہُنٛد قۭمَتھ۔ کیٛاہ؟ یہِ چھُ بَڑٕ گہرٲیی سان بوزُن۔ اَکھ گوٚو دُنیا، مال، دولت وغیرہ، عہدٕ، کُرسی، رۄپیہِ، کیٛاہ تام، پَلو، کھٮ۪ن چٮ۪ن، بِلڈِنٛگہٕ، گاڑِ، سکوٗٹر، تِم کٕم چیٖز؟ یہِ چھُ سورُے ژھاوٕلۍ مۄنٛگُر۔ کیٛاہ چھُ؟ بیٚیہِ موٗدمُت۔ بیٛاکھ گوٚو، یۄس زندگی اَسہِ دِژ پروردگارن کہِ یہِ گُزٲرِو تُہۍ ییٚتہِ، یہِ گُزٲرِو، اَتھ چھُنہٕ قۭمتھٕے۔ کیٛاہ؟ اَتھ چھُنہٕ قۭمتھٕے۔ کیٛازِ چھُس نہٕ قۭمتھ؟ اَکہِ طرفہٕ سورُے دُنیاہُک مال و دولت تمام، بیٚیہِ طرفہٕ سبحان اللہ۔ کیٛاہ؟ یہِ دُنیا ہیٚکہِ نہٕ سبحان اللہس مُقابلہٕ کٔرِتھ۔ ہے، سوال کیٛازِ؟ دَپس، اَمہِ موٗجوٗب گاڑِ تہِ پٮ۪ن ییٚتھٕے، دُکان تہِ پٮ۪ن ییٚتھٕے، مکان تہِ پیٚیہِ ییٚتھٕے، لباس تہِ پیوٚو ییٚتھٕے۔ سبحان اللہ روزِ نہٕ ییٚتھٕے کینٛہہ۔ سبحان اللہ گوٚو یکدم خۄداے سٕنٛدِس خزانس منٛز جمع۔ خۄداے سٕنٛدِس۔ فرموو، دُنیاہُک مال و دولت فانی، سبحان اللہ چھُ باقی۔ اور فانی ہیٚکہِ نہٕ باقیس مُقابلہٕ کٔرِتھ، کتہِ ہیٚکٮ۪س کٔرِتھ؟ دوستو، أسۍ چھِ زمیٖندار، یَتھ منٛز آسن خبر کۭتیاہ زمیٖندار۔ خاک چھُ گژھان کُلۍ وَوان وَوان، کیٛاہ؟ پتہٕ اگر شیٖن پیوٚو تہٕ پھٕٹۍ۔ چھا کِنہٕ نہٕ؟ گۄگُر لوٚگُس تہٕ مۄکلیو۔ بیٚیہِ کینٛہہ آفت آیس، بیٚیہِ چھُ پرٛارُن واریاہس کالس، بیٚیہِ چھِ کٲشت کرٕنۍ، یوٚتام گۄڈٕ چھِ زٔمیٖن ہیٚنۍ، پتہٕ چھُ کھنُن، پتہٕ چھِ کُلۍ ووٕنۍ۔ دُنیا کماوُن مُشکِل، کیٛاہ؟ تہٕ حظ تیٖژ محنت چھِ ہٮ۪وان کُس؟ دُنیا حظ۔ ڈُلہٕ گٔنۍ تہِ حظ لگان، ڈُلہٕ تہِ حظ گژھان، پروردگار دِیِن نجات۔ ڈوٗنکلیو پٮ۪ٹھ گژھان ؤسۍ، پٮ۪وان پھرٛستو پٮ۪ٹھ پٮ۪وان ؤسۍ۔ اہن حظ، کیٛاہ کیٛاہ چھُ گژھان؟ دوٚپنس، اے میانہِ بندٕ، جنت نہ چھُنہٕ کماوُن زیادٕ مُشکِل کینٛہہ۔ کیٛاہ؟ دُنیاہُک کُل وٕچھ، فٲنی کُل، ڈاکھ ہیوٚت نَے کٔرِتھ۔ ژٕ پَر سبحان اللہ، اکھ کُل لاگَے جنتس منٛز۔ دُنیہکِس کُلِس پیٚیہِ شیٖن، جنتہٕ کِس کُلِس نہ پیٚیہِ نہٕ شیٖن کینٛہہ۔ دُنیہکِس کُلِس چھے دوا پٲشی کرٕنۍ، تتھ چھِنہٕ دوا پٲشی کرٕنۍ کِہیٖنۍ۔ دُنیاہُک کُل دی ؤریَس منٛز اَکہِ لٹہِ فصل۔ کٔژِ لٹہِ؟ سُہ تہِ اگر سِکیبہِ ترٛوو، چھا کِنہٕ نہٕ؟ واون اگر ڈونٛٹھن اگر ترٛوو، فرمووس، جنتہٕ کِس کُلِس لا مقطوعة ولا ممنوعة۔ جنتس منٛز گژھِ نہٕ مٮ۪وٕ زٕہٕنۍ ختم۔